السلام علیکم دوستو، مےٚ چھِ اُمید کہِ میٲنۍ سٲری یار دوس آسن ٹھیٖک۔ یتھ ویڈیوس منٛز چھِ أسۍ دۄن وائرل اپڈیٹن متعلق کتھ کرن وٲلۍ دوستو۔ گۄڈٕنِچ وائرل اپڈیٹ کیٛاہ چھِ؟ یعنی سکوٗل وٲلۍ گٔے پکنک ایکسکرشن گٔے، یِمو نِیِکھ سٹوڈنٹ، یِم سکوٗلٕکۍ ٲسۍ شُرۍ، یِم نِیِکھ سۭتۍ۔ سٲری چھِ آسان ایکسکرشنس پٮ۪ٹھ گِنٛدان، تۄہہِ آسیو پتہ تتہِ کٔمِس چھِ ہٮ۪س روزان، یعنی بہٕ کرٕ یہِ کٲم۔ اتہِ ٲسۍ دوستو زٕ سٹوڈنٹ، یِمو تھووُکھ اکھ مثال قٲیِم، یعنی یہِ گوٚو پوٗرٕ کشمیٖرس منٛز وائرل۔ تُہۍ ہیٚکِو یہِ فوٹو تہِ سکریٖن پٮ۪ٹھ وٕچھِتھ۔ یعنی دوستو، یِمو گٔنٛزِکھ نماز۔ اتہِ چھِ اسہِ صاف گژھان ظٲہِر، یعنی نمازِ چھِنہٕ کانٛہہ تہِ چھوٗٹ۔ اگر انسان کُنہِ تہِ حالتس منٛز آسہِ، اتھ متعلق ؤنۍزیو تُہۍ اکھ وٲڈ صرف کمنٹ سیکشنس منٛز۔ بہٕ کرو اسہِ دوٚیمہِ وائرل اپڈیٹ متعلق کتھ۔ یعنی دوستو، تُہۍ وٕچھِو یہِ فوٹو سکریٖن پٮ۪ٹھ، یعنی انسانس چھِ یِوان اسُن، ییٚتہِ چھِنہٕ سمجھ یِوان کہِ اسُن کتھ پٮ۪ٹھ چھُ یِوان۔ اسُن اگر یی تہِ، ییٚتہِ چھِنہٕ یِوان سمجھ کِہیٖنۍ کتھ باپتھ آو۔ دوستو، تُہۍ ہیٚکِو یہِ فوٹو سکریٖنس پٮ۪ٹھ وٕچھِتھ، یہِ گوٚو سوشل میڈیاہس پٮ۪ٹھ وائرل۔ اگر اتہِ انسان اسہِ نہٕ کینٛہہ، اتہِ چھِ انسان گژھان حٲران، یعنی بہٕ کیٛازِ اسہٕ نہٕ کینٛہہ۔ اگر انسانس اسُن یی، اتہِ چھِ یِوان توتہِ دٮ۪ماغس منٛز یہِ خیال کہِ بہٕ کتھ باپتھ چھُس اسان۔ اتہِ چھِنہٕ یِوان دوستو سمجھی، مگر یہِ چھِ کلہٕ اوسمُت یہِ نفر ییٚمۍ یہِ کوٚرمُت چھُ۔ مگر امہِ ڈسٹرکٹ کٮ۪ن لوٗکن چھِ سانہِ طرفہٕ اکھ سلوٹ۔ تُہۍ ؤنۍزیو مےٚ کمنٹ سیکشنس منٛز ضروٗر اتھ متعلق کیٛاہ آسیو تۄہہِ راے، تۄہہِ اووا اسُن کِنہٕ نہ۔ بیٚیہِ کٔرۍزیو بٲے سٕنٛز چینل تہِ سبسکرایب، کیٛازِ کہِ اتھ پٮ۪ٹھ چھِ ہر کانٛہہ اسوٕنۍ گِنٛدوٕنۍ اپڈیٹ یِوان۔ وۄنۍ دِیِو بٲیِس اجازت، خدا حافظ۔